السلام علیکم برادر جگر، مےٚ ویٖڈیو لگٲیِو شِیر دبا کے آز۔ اکھ کتھ ونہو، کٲشرٮ۪ن چھِ أکۍ نفرن تھٲومٕژ تھر۔ ؤنِو تُہۍ کٔمۍ؟ سُہ گٔے سونم نوٹسن۔ اگر تٔمِس معموٗلی پھِس ژَلہِ نیٖرِتھ کینٛہہ، صُبحن پیٚیہِ روٗد یا کینٛہہ، مۄکلے أسۍ۔ أسۍ چھِ آسان راتھ کیُتھُے دَوان باغن منٛز، ترٛپال ہے ہے، کیٛاہ تام ہے ہے۔ أڑۍ کھسان کُلٮ۪ن راتھ کیُتھُے، کران لایٹہِ گاش کٹٲے، أڑۍ والان ژوٗنٛٹھۍ۔ ہتا یارٕ، أکۍ نفرن چھو تۄہہِ تھر تھٲومٕژ، خۄدایس پٮ۪ٹھ چھُو نہٕ تۄہہِ یقیٖنٕے۔ خۄدایس پٮ۪ٹھ تھٲیِو یقیٖن، تیٚلہِ گژھِ رُت اصل۔ خۄدایس پٮ۪ٹھ تھٲیِو یقیٖن، خۄداے یہِ کران تہِ چھُ کران رُتُے۔ سونم لوٹسس چھِ ٹیکنالجی، مگر سُہ چھُ ونان پگاہ ہسا ہیٚکہِ روٗد پٮ۪تھ۔ باقٕے چھُ خۄدایس تام۔ سُہ تے دپان، مگر نہ، أسۍ چھِ تھاوان أتھۍ کتھِ تھپھ کٔرِتھ۔ سونم لوٹسن ووٚن، نہ، یہِ چھُ کنفٲرٕم، یہِ چھُ لٔگِتھ روٗد۔ اَسہِ نہٕ پانہٕ خۄدایس پٮ۪ٹھ بھروسٕے۔ اس لیے کٲم کٔرِو، خۄدایس پٮ۪ٹھ تھٲیِو بھروسہٕ۔ انشاء اللہ الرحمن سورُے گژھِ رُت۔ خۄداے یہِ کران تہِ چھُ کران رُت۔ مگر نہ، أسۍ چھِنہٕ ماننٕے، أسۍ چھِنہٕ سُڑنٕے یورُک۔ اَسہِ گوٚو سونم لوٹس زیٖر دیُن، أسۍ مۄکلے۔ أسۍ چھِ تٔتھۍ تھاوان نظر۔ اَسہِ چھِنہٕ پَتہٕ اَتھٕ وَتھا یِوان، سیٚدے راتھ کیُتھ باغن منٛز کران دُنیہٕچ کٲم، مگر اَندَن نہٕ کِہیٖنۍ۔ أے کھکھڑا علاج اَسہِ۔ اسی لیے خۄدایَس پٮ۪ٹھ تھٲیِو یقیٖن، رُت سوٗنٛچِو، رُتُے گژھِ۔ خراب سوٗنٛچِو دٮ۪ماغَس منٛز، بس خرابٕے گژھِ۔ لگٲیِو ویٖڈیو شِیر تہِ۔